افلا یتدبرون القرآن ام علی قلوب اقفالها۔ وۄنۍ یِم بندٕ میٲنۍ کیازِ نہٕ کران غور یتھ قرآنس پٮ۪ٹھ؟ یِمن چھا قُلُف دِتھ یِہنٛدٮ۪ن دِلن؟ سوالیہ انداز منٛز۔ اما یِم کیازِ نہٕ غور کران؟ یِمن چھا قُلُف یِہنٛدٮ۪ن دِلن؟ قُلُف چھِ لٲگِتھ یِمن دِلن۔ خۄدا صٲب چھُ وَنان، تدبر کٔرِو، ہیٚچھِو قرآن، سمجھِو قرآن، تدبر کٔرِو، غور فکر کٔرِو۔ 10 دۄہن گژھِ تنہٕ یِہوٚے بسم اللہ یاد۔ پرواے کیٛاہ چھُ؟ اتھ منٛز چھِ تیٖتۍ فٲیدٕ، دُنیٲیی تہِ تہٕ اُخروی تہِ فٲیدٕ۔ کوتاہ چھُ سرُن؟ ییٚمہِ موٗجوٗب آے أسۍ، تہِ چھُ ادور۔ یہِ مجلس چھِ قٕسمت والٮ۪ن پٔزۍ پٲٹھۍ، یتھ منٛز خۄداے سٕنٛز کِتاب یی پرنہٕ۔ قٕسمت وٲلی یِیہِ، یِمن مُقدرس منٛز تھوٚو خۄدا صٲب کانٛہہ ہدایتٕچ رژھ، سُے یی یُکُن۔ بے ادبہٕ سان رٹُن۔ یوٗت یہِ یِتھ کٔنۍ رٹہِ تھوٚد، تیوٗت کرٮ۪س اللہ تعالیٰ عزت، یوٗت اتھ کِتابہِ کرِ عزت۔ یِتھ کٔنۍ۔ 2.5 وُہٕرۍ ٲسۍ تِم لگ بگ۔ تِتھۍ شُرۍ تہِ وٕچھ مےٚ، یِتھ کٔنۍ قرآن مجیٖد رحلہِ پٮ۪ٹھ پٔرِتھ، پتھ کُن ترٲوِتھ زنٛگہٕ، پٔتۍ کِنۍ گِنٛدان زنٛگن، برونٛٹھ کُن قرآن مجیٖد پران۔ أسۍ کرو کھَش تِتھِس شُرِس، اگر دَو دَو تہِ مٔنٛزۍ کران۔ لۄکُٹ شُر، ییٖتِس کالس تِمن ذہنس منٛز یی۔ بیٚیہِ کتہِ کران دَو دَو؟ مسجدِ نبویس منٛز۔ امہِ خۄدایہِ سٕنٛزِ کِتابہِ ہُنٛد گۄڈٕنیُک سورہ، یُس اَسہِ پرٛٮ۪تھ نٮ۪مازِ منٛز چھُ دۄہراوان۔ اتھ منٛز تہِ چھِ اَسہِ غلطی، أسۍ کیٛاہ کرو؟ تتہِ ما مانن کینٛہہ بہانہٕ؟ یہِ چھُ آمٕژ یہِ قرآن پرنہٕ خٲطرٕ، یہِ قرآن آو ہیٚچھنہٕ خٲطرٕ، یتھ منٛز چھُ تدبر کرُن۔